پیارے بچو، آز چھُ اَسہِ پَرُن گرٛیمر نٔیمہِ جمٲژ ہُنٛد۔ اَتھ چھُ ٲٹھِم حصہٕ لیکھان، تَروُن کرٛاوُت، ٹرٛانزِٹِو ؤرٕب۔ یَتھ منٛز کرٛاولٕچ، مطلب سبجکٹ، حرکت بیٚیہِ کُنہِ ناوتِس کُن تَرِ، اَتھ چھِ تَروُن کرٛاوُت وَنان۔ مثلاً، مقصوٗد چھُ سبق پَران، مطلب پَرنَس چھُ مقصوٗدَس سۭتۍ واسطہٕ۔ یہِ چھُنہٕ کینٛہہ پرٛٮ۪تھ کانٛہہ مقصوٗد آسہِ پَران، یہِ چھُ اَمہِ ساتہٕ مقصوٗد پَران۔ لہذا چھِ اَتھ مقصوٗدَس چھِ، اَمِچ حرکت چھِ پَرانَس سۭتۍ میلان، اَتھ ؤربَس سۭتۍ۔ پَران گوٚو ؤرٕب۔ اکبر چھُ بالہِ گِنٛدان۔ اَمہِ ساتہٕ چھُ بالہِ گِنٛدان یہِ۔ یہِ چھُنہٕ ضروٗری کہِ ہمیشہِ آسہِ یہِ بالہِ گِنٛدان۔ اَمہِ ساتہٕ چھِ اَمِچ حرکت گِنٛدانَس سۭتۍ میلان۔ سُہ چھُ مشق لیکھان۔ یِمن جملن منٛز چھُ سبق، بالہِ، مشق، ناوتن کُن کرٛاولٮ۪ن ہٕنٛز حرکت تران۔ یِم ترٛیٚشوَے لفظ چھِ کرٛٲومٕتۍ حالتس منٛز۔ یِمو جملو منٛز ژٲرِو تَروٕنۍ کرٛاوٕتۍ تہٕ رُکوٕنۍ کرٛاوٕتۍ۔ مطلب، تَروٕنۍ کرٛاوٕتۍ گٔے ٹرٛانزِٹِو ؤرٕب تہٕ رُکوٕنۍ کرٛاوٕتۍ گٔے اِنٹرٛانزِٹِو ؤرٕب۔ اکرم چھُ ژوٚٹ کھٮ۪وان۔ عدنان چھُ گٲڑۍ چلاوان۔ تُمیر چھُ سبق پران۔ سُہ چھُ بتہٕ رَنان۔ رُکوٕنۍ کرٛاوُت۔ آب چھُ گرٛکان۔ روٗد چھُ پٮ۪وان۔ آب چھُ پکان۔ رب چھِ ہۄکھان۔